یہِ چھُ گژھان صرف ڈِزاینہٕ سۭتۍ پیپر مٲشی نِش الگ۔ یِم زَن پیپر مٲشی منٛز ڈِزاین چھِ، تِم چھِ ٹرٛیڈِشنل ڈِزاین۔ یُس یہِ ڈِزاین چھُ، یہِ چھُ گژھان ہٹ کے، یہِ چھُنہٕ وٕنیُک تامَتھ کُنہِ جایہِ بازرَس منٛز پیپر مٲشی منٛز۔ یہِ بَنوو اَسے یوت، یہِ چھُ صرف بَناوان کشمیٖر لوٗم کمپنی، باقٕے نہٕ کٕہٕنۍ۔ بیدرِ چھُ پیپر مٲشی کھۄتہٕ الگ یِتھ کٔنٮ۪تھ زِ یِم زَن پیپر مٲشی منٛز چھِ، تَتھ منٛز چھِ ٹرٛیڈِشنل ڈِزاین، چِنار چھُ، گُلِ وِلایت چھُ، ہزار چھُ۔ یہِ چھُ اَکھ ہٹ کے اَکھ، یہِ چھُ صرف دۄن کلرن ہُنٛد کٔرِتھ۔ کانٛہہ تہِ ڈِزاین چھُ اَتھ منٛز دۄن کلرن ہُنٛد کٔرِتھ۔ یہِ چھِ أسۍ کران اَتھ منٛز، یہِ چھُ پٮ۪وان بَڑٕ سنجیٖدگی سان کَرُن۔ اَتھ منٛز بَنٲے اَسہِ فٕلاوَر واز بَنٲے، ٹرٛے بَنایہِ، باوُل بَنٲے، فرٛوٗٹ باوُل بَنٲے، بۄکٕس بَنٲے، جُولری بۄکٕس بَنٲے، یِم زَن تِمَن بَڑٕ پَسنٛد آے۔